صلوات اللہ علیک، صلوات اللہ علیک۔ لول چھُکھ مےٚ سیٖنہٕ درٛامُت، مےٚ دِل مدیٖنہ۔ سٲری ؤنِو یا رسول اللہ۔ ژھُم لول چھُکھ مےٚ سیٖنہٕ درٛامُت، مےٚ دِل مدیٖنہ۔ اللہ کر واتہٕ تتھ شہرس مارس بہٕ پانہٕ بردل۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ ییٚلہِ واتہٕ عرض پاکس، دِمہٕ ہا بہٕ میٚتھِ خاکس۔ کیازِ تی چھُم دوا بٮ۪مارس، مارس بہٕ پانہٕ بردل۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ مشتاق اکھ غلاما ہٮ۪تھ عرض و ہم سلام۔ یا رسول اللہ، أسۍ سٲیِل چھِ غلاما ہٮ۪تھ عرض و ہم سلام۔ از گوش تھاوٮ۪م آوارس، مارس بہٕ پانہٕ بردل۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ اے خدا کے لاڈلے، پیارے پیارے رسول، یہ سلام عاجزانہ کر۔ ساس بزنٕے سلام نَے حض یکبار، وعلیکم کریو۔ یا رسول اللہ، فاطمہ سٕنٛدِ پاس وعلیکم کریو۔ پھل پھلن گلزار۔ پروردگارا، سٲنِس نارس گلزار، یتھ جماعتس نارس گلزار۔ مولا، یہِ مجلس کر آباد۔ خدایا، حٲضرن کر یٲری۔ مولا، یتھ جماعتس یٲری، یوٚت یِوَن والٮ۪ن یٲری، یتھ علاقس یٲری۔ مولا، یتھ گامس کر یٲری، حاضرینن کر یٲری۔ مولائے کائنات، از بیمارن شفا، حاضر بیمارن شفا، سٲیِل بیمارن شفا، یس بچی بیمار تس شفا۔ خدایا، ییٚمِس تہِ سٲنۍ صٲبس بیمار بچی اکھ، ربا تس کر شفا۔ اے ربا، شفائے کاملہ کر عطا، شفائے عاجلہ کر عطا۔ اے مولا، قرآن کے پاس کرو شفا، ماہ رمضان کے پاس کرو شفا، ہر سانٮ۪ن مرضن شفا، روحانی جسمانی مرضن شفا۔ خدایا، از کر غمو منٛز آزاد، از کر پریشانیو منٛز آزاد۔ اے ربا، یتھ جماعتس یٲری، ماہ رمضان کے پاس بے اولادن اولاد۔ خدایا، یم بے اولاد تِمن اولاد۔ ربا، یِمن سوٗزِتھ تِمن ہاو بہار، یِمن سوزنہٕ چھُے تِمن کر عطا، یِمن بزرگن دستگیری۔ یِمن نوجوانن دستگیری، یِمن طالب علمن دستگیری، اَسہِ گۄناہگارن دستگیری۔ خدایا، ماہ رمضان کے بعد سانٮ۪ن گۄناہن مغفرت۔ خدایا، سانٮ۪ن عٲبن پردٕ، سانٮ۪ن غلطین معٲفی۔ خدایا، ماہ رمضان کی ناراضگی نِش نجات۔ خدایا، یہِ تھٲوزٮ۪ن ماہ رمضان اَسہِ مہربان۔ خدایا، سٲنِس عیالس تھٲوزٮ۪ن مہربان۔ اے ربا، اگر غلطی گژھِ تتھ دِزِ معٲفی۔ خدایا، اگر سہو خطا گژھن ماہ رمضانس اندر، تِم کٔرزِ معاف۔ اے ربا، اَسہِ تھاو تراویح پرنہِ قبوٗل، سانہِ نماز پرنہِ قبوٗل، سٲنۍ ذِکر کرٕنۍ قبوٗل، درود و سلام پرٕنۍ قبوٗل۔ خدایا، تمامن کر نارس گُلزار، اَسہِ کر سٲنِس نارس گُلزار۔ خدایا، یِم مٲنٛزِ دٲرِتھ کورِ مٲلۍ پروردگارا، یِمن چھنا کورِ پرٛاران مٲنٛزِ دٲرِتھ، از سوز تکھ رٕژ خریٖدٲری۔ کورِ مالٮ۪ن سوز تِمن کورٮ۪ن رٕژ خریٖدٲری۔ خدایا، یِم کورِ بیٚنہِ ییٚمہِ جماعتہِ نکھٕ وژھ تِم آباد۔ اے ربا، ییٚمہِ علاقہٕ چہِ کورِ آباد، سانہِ بیٚنہِ تہِ کرُکھ آباد، حق ہمسایہِ یار دوست محب آباد، سٲنۍ رشتہٕ دار آباد، یہِ سٲرٕے مجلس آباد، یوٚت یِوان والٮ۪ن یٲری، خدایا، یتھ علاقس یٲری، از تھاو یہِ منٛگُن پرُن قبوٗل۔ اے ربا، سانٮ۪ن ارواحن مغفرت، معلومن غیر معلومن مغفرت، حقدارن امیدوارن مغفرت، یِم چانہِ وتہِ منٛز گٔے تِہنٛز قبر پُرنوٗر، قاضی نثارٕنۍ شہادت قبوٗل، قاضی غلام محمدس مغفرت، قاضی امان اللہس مغفرت، مولانا مشتاق احمد خان صٲبس مغفرت، سید محمد اشرف اندرابی صٲبس مغفرت، ییٚمہِ جماعت کٮ۪ن ارواحن سان امام محمد رضا خان صٲبٕنۍ قبر پُرنوٗر، اختر رضا صٲبٕنۍ قبر پُرنوٗر، مولا تمام ارواحن مغفرت، یتھ پشپوٗرِس منٛز یۄس خاتوٗن گُزرے تس مغفرت، تٔمۍ سٕنٛز قبر تہِ پُرنوٗر، سانٮ۪ن ارواحن مغفرت، جدن اجدادن مغفرت، یِمن مول موج درٛاو تِمن مغفرت، ییٚمہِ جماعت کٮ۪ن ارواحن مغفرت۔ خدایا، میانہِ ماجہِ تہِ کر مغفرت۔ مولا، ولُکھ پننہِ رحمت سۭتۍ۔ خدایا، ولُکھ پننہِ مغفرت سۭتۍ۔ واتناوُکھ سانہِ طرفہٕ ہدیتن ثواب سورۃ الفاتحہ مع الاخلاص۔